یتھ قیامت کہِ دۄہ مول یی پننِس نیٚچوِس، گوٚبرا، مےٚ چھُکھ نا پرزٕناوان؟ نیٚچوٗ کرِ انکار، بابا، میں نہیں تجھے جانتا ہوں۔ نیٚچوٗ یی پننِس مٲلِس، بابا، مےٚ چھُکھ نا پرزٕناوان؟ مول کرِ انکار، بیٹے، میں تجھے نہیں جانتا ہوں۔ دپٮ۪س، وۄنۍ کیٛاہ چھُکھ ژھانڈان؟ دپٮ۪س، مےٚ چھِ اکھ نیکی پَرٕ، یِہوٚے نیکی واتنایم جنتس۔ مول دپٮ۪س اورٕ واپس، گوٚبرا، یۄس نیکی ژےٚ چھے پَرٕ، سۄ نیکی چھِ مےٚ تہِ پَرٕ۔ مےٚ تہِ دِتا یہِ اکھ نیکی، بہٕ چھُس دپان، یہِ کپٲرۍ یی یہِ نیکی؟ مگر اتہِ کُس کرِ وفادٲری؟ اتہِ کُس یی بکار؟ اتہِ کُس یی بکار؟ یُس ژےٚ ییٚتہِ ترٛوومُت چھُتن میانہِ جوانا، یُس ژےٚ ییٚتہِ مٔشروومُت چھُتن میانہِ عزیزا۔ انس بن مالک رضی اللہ عنہ کوٚرُکھ عرض، یِہوٚے گوٚو در خدمت جناب محمد رسول اللہ۔ دپان، میانہِ نبی، اگر قیامت کہِ دۄہ ژھانڈوتھ، لبوتھ کتہِ؟ نبی پاک ووٚتھُس واپس، اے انس، اے انس، اے انس، اگر یہِ نبی ژھانڈان، یہِ آسہِ پُل صراطس پٮ۪ٹھ۔ پُل صراطس پٮ۪ٹھ۔ میرے نبی، تتہِ آسکھ کران پُل صراطس پٮ۪ٹھ۔ دوٚپنس، ییٚلہِ گُنہگار تتھ پُل صراطس تارنہٕ یِن، سُہ پُل صراط آسہِ مسوال کھۄتہٕ زٲویُل، شمشیر کھۄتہٕ آسہِ تیز، بۄنہٕ آسہِ نارِ جہنمُک نار دزان۔ گُنہگارن اژِ تھر تھر ییٚلہِ تِم اتھ پُل صراطس پٮ۪ٹھ واتن۔ ییٚلہِ مےٚ ہیوٗ نابکار اتھ پُل صراطس پٮ۪ٹھ واتہِ، بہٕ کیٛاہ عملہٕ ہٮ۪تھ گژھٕ میانہِ رۄبا؟ مےٚ ما چھِ تِم عملے میانہِ خدایا؟ مےٚ ما چھِ تِم عملے میانہِ رۄبا؟ نبی پاکن فرموو، اے انس، بہٕ آسے ییٚتہِ پُل صراطس پٮ۪ٹھ۔ میانہِ محبوب، ژٕ کیٛاہ آسکھ کران؟ دوٚپنس، بہٕ وٕچھن پنُن اُمتی ما چھُم اور کانٛہہ، پنُن اُمتی ما چھُم اور کانٛہہ، تٔمِس ما چھُم تار ترُن، سُہ ما چھُم گُنہگار بدکار رویہِ سیاہ۔ بہٕ دپس، ولا مےٚ مٔشراون والیو، بہٕ ما مٔشراوٕ ییٚلہِ قیامت کہِ دۄہ۔ ادا مٔشروتھس بہٕ، اے میانہِ یارٕ، اے میانہِ یارٕ، تلہ یوٗرۍ ول بہٕ کرس تھپھ، بہٕ تارن پُل صراطس۔ میرے جوانو، یاد رکھ لینا، اسی نبی سے وفاداری کر لینے، اسی محبوب سے وفاداری کر لے، یہی محبوب تمہیں قیامت کے دن کام آئے گا۔ واللہ۔ مگر ییٚلہِ ژےٚ ییٚتہِ مٔشرووتن تہٕ تتہِ کیٛاہ کرکھ؟ ییٚلہِ نہٕ ژٕ ییٚتہِ گوکھ أمِس قریب تہٕ تتہِ کیٛاہ کرکھ؟ فرمو نبی پاک علیہ السلامس، انس بن مالکن کوٚر عرض، ٹاٹھہِ نبی، اگر نہٕ اتہِ آسکھ تیٚلہِ کتہِ؟ دوٚپنس، تیٚلہِ آسے بہٕ میزانس پٮ۪ٹھ۔ ٹاٹھہِ محبوبا، تتہِ کیٛاہ کرکھ؟ دوٚپُن، میانٮ۪ن اُمتین ہٕنٛدۍ اعمال آسن تولنہٕ یِوان۔ ییٚلہِ یِمن تولنہٕ اعمال نامہٕ یِن، یِمن گژھِ گۄناہن ہُنٛد پوتُر وزنی۔ یِم دپن، خدایا، وۄنۍ کیٛاہ کرو؟ وۄنۍ چھنہٕ بچنٕچ باتھا کینٛہہ، ییٚتہِ چھنہٕ کانٛہہ عملا۔ نبی پاک دپہِ، میانہِ رۄبا، چانٮ۪ن عملن منٛز گٔے أمِس کمی، مگر یہِ اوسُے وقتہٕ وقتہٕ مےٚ پٮ۪ٹھ درود پران۔ بہٕ تُلس سۄ درودن ہٕنٛز پرچی، سۄ تراوس اکہِ سایڈٕ، ہتا اتھ ثوابن ہٕنٛدِس پوترِس منٛز تہٕ ثوابُک پوتُر گژھِ بٲرِتھ۔ مگر ییٚلہِ درود کیٛاہ؟ ٹاٹھہِ نبی، اگر نہٕ اتہِ کانٛہہ، تیٚلہِ کتہِ آسکھ؟ دوٚپنکھ، تیٚلہِ آسہٕ میزانس پٮ۪ٹھ، تیٚلہِ آسے بہٕ حوضِ کوثرس پٮ۪ٹھ۔ اے انس، تتہِ کیٛاہ آسکھ کران میانہِ محبوب علیہ السلام؟ دوٚپنس، ییٚلہِ آفتاب 7 گز بۄن آسہِ، آفتاب 7 گز بۄن آسہِ، زمیٖن ترٛاموٗ آسہِ، اے انس، ہتا بے نمٲزۍ گژھن پریشان قیامت کہِ دۄہ۔ تِمن ما نیرِ کمرن واش قیامت کہِ دۄہ۔ تِم دپن، پروردگار سانہِ رۄبا، سانٮ۪ن کمرن کیازِ چھُنہٕ واش نیران؟ رب دپٮ۪کھ، او بے حیا انسانو، تُہۍ گٔیِو نا تِمے جوان یِمن مےٚ صحت اوس دیُتمُت، مگر زانٛہہ ٲسِو نہٕ مسجد نیران، زانٛہہ ٲسِو نہٕ قرآن پران، زانٛہہ ٲسِو نہٕ نماز پران۔ یِم دپن، رۄبا، از کیٛاہ بنہِ کائناتس یتھ قیامت کہِ دۄہ؟ نبی پاک دپن، یِم ما آسن عرقس منٛز آمٕتۍ ہٮ۪نہٕ، یِم ما آسن زبان درٛامٕژ نٮ۪بر، یِم ما آسن اللہ تش، اللہ تش کران۔ ٹاٹھہِ نبی، ژٕ کیٛاہ کران؟ دوٚپُن، بہٕ بٲگراوٕ پننٮ۪ن اُمتین حوضِ کوثرٕچ ترٛیش۔ ولا نبی سٕنٛدۍ یار، متا مشراوتن محمد رسول اللہ، کر تہٕ سودا کائنات کِس پیغمبر علیہ السلامس سۭتۍ، کر تہٕ سودا، کر تہٕ یاران حضرت رسول اکرم صلی اللہ علیہ وسلم سۭتۍ۔ کمہِ آیہِ کرکھ سودا میانہِ جوانا؟ ییٚمہِ آیہِ سودا کوٚر سیدنا بلال حبشی رضی اللہ تعالیٰ عنہ۔ بلال ہا کرن بیان، دپان ییٚلہِ مکس منٛز دٲخل گوس، مکس منٛز ژاس، مگر بہٕ ما زاناکھ مکہٕکۍ روزن وٲلۍ، بہٕ ما زاناکھ مکہٕکۍ یار، مگر بہٕ اوسُس امہِ دۄہ کٲفر، مسلمان اوسُس نہٕ وُنہِ بنیومُت۔ دپان بلال، بہٕ گوس أکِس کٲفرس غلام بٔنِتھ۔ ییٚلہِ کٲفرس غلام بٔنِتھ گوس، امہِ پتہٕ دیُتنم أمۍ پنٕنۍ مٲلکن جو، دوٚپنم، اے بلال، رٹو یا پیٖسہِ زِ راتس۔ دپان بلال، ییٚمہِ دۄہ مےٚ یہِ جو حوالہٕ کوٚر أمۍ مٲلکن، امہِ دۄہ چھُس بہٕ بٮ۪مار، امہِ دۄہ چھُ مےٚ تپھ، امہِ دۄہ چھُس بٮ۪مٲری منٛز۔ دپان مےٚ روٚٹ یہِ جو منٛز گوٚو پٲرا، بہٕ چھُس یہِ جو پیٖسان تہٕ مےٚ کھوٚت نیٚنٛدٕر، آرام کھوٚتُم۔ دوٚپُن، اَپٲرۍ گوٚو میٲنِس مٲلکہٕ سُنٛد گُزر۔ بلال دپان، مےٚ دِتۍ أمۍ مٲلکن چوب، بیٚیہِ کٔڑنم سزا۔ دوٚپنم، اے بلال، اے حبشِکۍ غلام، ژےٚ مےٚ کٲم تھٲیمے، یہِ کُس کری؟ وۄنۍ گوٚے ژےٚ سزا، یِم پلو کڑ نٮ۪بر۔ عریانے روز یہِ جو پیٖس۔ بلال دپان، مےٚ لوگ امی آیہِ جو پیٖسُن۔ دوٚپُن، اَپٲرۍ چھُ عربہٕ کٮ۪ن لوٗکن ہُنٛد گُزر گژھان۔ سٲری چھِ یِوان، تِم چھِ ونان، اے حبشِکۍ غلام، ژٕ کیٛاہ کران؟ دوٚپُن، ساروی پرٛژھُم، مگر قریٖب اوسُم نہٕ کانٛہہ یِوان۔ ساروی پرٛژھُم، مگر برونٛٹھ کُن اوسُم نہٕ کانٛہہ یِوان۔ سٲری ٲسِم ونان، مگر سٲری ٲسۍ ژلان۔ بلال دپان، ییٚلہِ عربٕکۍ سٲری لُکھ آے، ٲخرس پٮ۪ٹھ آو کائناتُک محمد رسول اللہ۔ اپٲرۍ گوٚو گُزر۔ بلال دپان، بہٕ زانہٕ ہا نہٕ وُنہِ یہِ۔ مےٚ اوس نہٕ بُتھِ وُنہِ وُچھمُت کینٛہہ۔ مےٚ اوس ناوٕے یوت بوٗزمُت، مگر بُتھِ اوسُم نہٕ وُچھمُت۔ بلال دپان، ییٚلہِ نبی پاک مےٚ قریب آو، امہِ برونٛٹھ چھُ مےٚ یِہوٚے کلام واریاہ ووٚنمُت، مگر یِہوٚے کلام ووٚن مےٚ رسول خداین تہِ۔ اے حبشِکۍ غلام، ژٕ کیٛاہ عریانے کران؟ ژےٚ تۭر چھے لٔجمٕژ، ژٕ کیٛاہ کران؟ پیٖسان کیٛاہ چھُکھ؟ دپان بلال، مےٚ کھٔژ شرارت، مےٚ کھٔڑ یہِ شرارت أمۍ سٕے رسول خدایس۔ دوٚپمَس، نیر گژھ پانس کر کٲمہ کرا، ژےٚ کیٛاہ یور سنُن؟ وُنیُک تام آے یپٲرۍ واریاہ، تِمو پرٛژھُم یِہوٚے حال، مگر خبرا پرٛژھُم نہٕ کٲنٛسہِ، قریبا آو نہٕ کانٛہہ۔ دپان، مےٚ کوٚر سورُے شرارت أمِس نبی پاک علیہ السلامس پٮ۪ٹھ۔ وۄنۍ گوٚو پٲرا حضوٗرو بوٗز تہٕ ووٚتھ درٛاو محمد رسول اللہ۔ بلال دپان، یُتھُے نبی پاکن قدم جورا کٔڑۍ، مےٚ دوٚپمَس، اے عربٕکۍ جوانا، گٔیا تسلے؟ دپیمَے نا، ییٚتہِ حظ چھِ سٲری پرٛژھان، مگر ہمدرد چھُنہٕ کانٛہہ لاگان، بکار چھُنہٕ کانٛہہ یِوان۔ نیر پانس کر کٲمہ کارا، ژےٚ کیٛاہ یور سنُن، بہٕ کیٛاہ چھُس کران؟ دپان بلال، یہِ نبی ووٚتھ تہٕ درٛاو، منٛزٕ گوٚو پہرا، مےٚ ترٲو نظر، یہِ نبی چھُ اورٕ واپس پکان۔ بلال دپان، یہِ نبی آو اورٕ واپس، ساروٕے اتھو نہٕ کینٛہہ، أکِس دستِ مبارکس منٛز وٕچھمَس گرم دۄدٕ گِلاس، بیٚیِس دستِ مبارکس منٛز وٕچھمَس مزملٕچ رِدا۔ بلال دپان، یہِ رحمت وول نبی آو مےٚ برونٛٹھ کُن، مگر بہٕ ما زانن۔ أمۍ دوٚپنم، اے حبشِکہِ غلاما، تلا یہِ دۄدٕ گِلاس چےٚ، تلا یہِ رِدا ول، تۭر ہا چھے لٔجمٕژ، آرام کرتا، بٮ۪مار ہا چھُکھ، تپھ ہا چھُے واریاہ، آرام کرتا۔ بلال دپان، بہٕ ووتُس أمِس واپس نبی پاکس، مےٚ دوٚپمَس، اے جوان، بہٕ ہا کرٕ ہا آرام، وُنہِ شۄنٛگُس أکسٕے پہرس تہٕ مٲلکن دیُتنم یہِ سزا۔ اگر سُہ بیٚیہِ وٕچھم آرام کٔرِتھ، تٔمۍ چھم کٲم دِژمٕژ، یہِ کٲم کُس کرم؟ نبی ووتُس یورٕ واپس، دوٚپنس، بلال، تیرا کام آرام کرنا ہے اور تیرا جو کام ہے وہ کام میرا کام ہے۔ بلال۔ بلال دپان، مےٚ کوٚر آرام، مےٚ ترٲو ردایہِ مبارک، بہٕ چھُس شۄنٛگِتھ آرام کٔرِتھ۔ نبی چھُ معصوم دستِ مبارکو سۭتۍ گرٛٮ۪ڈ چلان۔ ہتا کُس دستِ مبارک؟ یتھ دستِ مبارکس ووٚن خداین، ید اللہ فوق ایدیہم۔ دوٚپُن، میانہِ نبی، یہِ چھُنہٕ چون دستِ مبارک، یہِ چھُ دستِ مبارک ذاتِ ذوالجلال حضرت۔ نبی دپان، بہٕ چھُس راتس جو پیسان، بلال چھُ آرام کران۔ یام صبحس بلالن کیٛاہ پٔر؟ یام صبحس تہجدُک ٹایم ووت، یام صبحس نمازِ ہُنٛد ٹایم ووت۔ نبی پاک علیہ السلام کران بیان، بہٕ ووٚتھُس تہٕ درٛاس، دوٚپُن، أمی بلالن دِژنم پٔتۍ کِنۍ جامے مبارکس تھپھ۔ دوٚپنم، اے عربٕکہِ جوان، مےٚ وَن تہٕ ناو کیٛاہ چھُے؟ مےٚ چھُنہٕ از تام ژےٚ ہی خۄش اخلاقی وٕچھمٕتۍ کٲنٛسہِ، ژےٚ ہیوٗ گُفتارٕے وٕچھمُت کٲنٛسہِ، ژےٚ ہیوٗ حُسنٕے وٕچھمُت کٲنٛسہِ، ناو کیٛاہ چھُے؟ فرماوان، اورٕ ووٚتھُس محمد رسول اللہ واپس، دَپان، اے حبشِکۍ غلام، انا محمد بن عبداللہ۔ اے حبشِکۍ غلاما، بہٕ یا گوس محمد رسول اللہ۔ اورٕ ووٚتھُس واپس نبی پاک سُنٛد یہِ غلام۔ دوٚپُن، میانہِ نبی، ژٕے چھُکھا نبی؟ اہن حض، اے بلال، بہٕ گوس وقتُک پیغمبر علیہ السلام۔ دوٚپُن، میانہِ محبوب، انمے دپان، سُہ چھُ جادوگر، سُہ چھُ زرٕ کران، سُہ چھُ مٲیِل کران۔ میانہِ محبوبا، ژٕ نے نبی تہٕ ادٕ کُس؟ مےٚ تہِ بناو تہٕ پننٮ۪ن غلامن منٛز اکھ غلاما، مےٚ تہِ کر تہٕ پننِس دیٖنس منٛز دٲخل یا رسول اللہ، بہٕ تہِ کرٕ ہا چٲنۍ خدمت میانہِ محبوبا۔ ہتا میانہِ بلال ولا پر لا الہ الا اللہ محمد رسول اللہ۔ دپان بلالٕچ ایمانٕچ خبر وٲژ مکس منٛز ییٚمہِ آیہِ، یِتھ پٲٹھۍ نار چھُ پھٔہلان، اَمہِ آیہِ پھٔہلے حبشِچ غلام سٕنٛز یہِ تہِ ایمانٕچ خبر۔ دپان اَمہِ پتہٕ لوٚگ کٲفرو ظُلُم کرُن زیادٕ زیادٕ۔ بلال حبشی، ابی ابن خلفس آو حوالہٕ کرنہٕ بلال۔ دوٚپنس، اے ابی، أمۍ حض چھُے مونمُت محمد رسول اللہ۔ دپان بلالس چھُ دُپہرس نٮ۪بر کڑان، تتہِ سیٚکہِ پٮ۪ٹھ تراوان۔ دپان بلال سُنٛد جسم چھُ دِوان گوٲہی، تواریخ کران بیان۔ ییٚلہِ أمِس تتہِ سیٚکہِ پٮ۪ٹھ تراونہٕ ٲسۍ یِوان، بلال سٕنٛدِس بدنہِ مبارکس ٲس ٹِپراے وۄتھان، مازس ٲس ٹِپراے وۄتھان، بلال اوس کرٛٮ۪کھ دِوان، محمدا، محمدا، احد، احد۔ دوٚپُن، اپٲرۍ گوٚو گُزر حضرت سیدنا صدیق اکبر۔ دوٚپُن، ییٚمہِ آواز ژوٚٹ جگر سیدنا صدیق اکبرس، أمِس ژھیوٚن کرٛیٚہنہٕ ماز سیدنا صدیق اکبرس۔ یہِ گوٚو پکان پکان، اتہِ وُچھُن ابی ابن خلف بلالس چوب دِوان، ہتا کُلہِ سۭتۍ گٔنٛڈِتھ تھوٚمُت بلال، أمۍ سٕے دِوان کٔنٛڈۍ لورِ سۭتۍ چوب۔ دوٚپُن، بلال، خطا کیٛاہ چھُے؟ خطا کیٛاہ چھُے؟ دوٚپُن، خطا چھُم یُتُے، بہٕ چھُس نبی سُنٛد غلام بنیومُت، نبی سُنٛد داغدار بنیومُت، نبی سُنٛد وفادار بنیومُت۔ وقتہٕ کیو جوانو، بلالس چھُ چوب یِوان دِنہٕ، مگر بلال چھُ دیٖنِ نبی ترٛاونہٕ خٲطرٕ تیار۔ بلال چھُ یِوان زد کوب کرنہٕ۔ صدیق ووتُس اپٲرۍ، دپان، اے نبی سٕنٛدۍ غلام، تلا پنُن ایمان تھاو تہٕ ژوٗرِ۔ ربا چھُے علیم بذات الصدور، سُہ چھُ دِلن ہٕنٛدۍ حال تہِ زانان۔ یہِ ووتُس بلال واپس، دوٚپنس، پگہٕکۍ پٮ۪ٹھ تھاو یہِ ایمان ژوٗرِ، پگہٕکۍ پٮ۪ٹھ کر نہٕ اظہار امہِ ایمانُک کینٛہہ۔ صدیق دپان، ییٚلہِ دوٚیمہِ دۄہ بہٕ اپٲرۍ گُزر گوٚو، اتہِ چھُ نبی سُنٛد غلام امی آیہِ ودان، امی آیہِ اوٚش تراوان، امی آیہِ اشکِ مبارک ہاران۔ دپان بلال چھُ کرٛٮ۪کہٕ دِوان، محمدا، احمدا، احد، احد۔ دپان صدیق، بہٕ گوٚژھس بیٚیہِ قریب۔ مےٚ دوٚپ، اے بلال، متا کر تہٕ امہِ آیہِ ایمان اظہار۔ دوٚپنس، صدیقا، پگاہ کر نہٕ امہِ ایمانُک اظہار کینٛہہ۔ صُبحس ییٚلہِ بیٚیہِ چوب دِتۍ، بیٚیہِ ژوٚل بلالس نیٖرِتھ، احد، احد۔ ییٚلہِ صدیق صدیقس ترٛیٚیمہِ دۄہ گُزر گوٚو، ہتی ووٚننس، مےٚ نا ایمان تھاو سورِ۔ اورٕ ووٚتھُس بلال، دوٚپنس، صدیق کیٛاہ کرٕ؟ بہٕ چھُس یژھان ژوٗرِ تھاوُن ایمان، لیکن ییٚلہِ مےٚ یِم دب چھِ تراوان کٔنٛڈۍ لورِ ہُنٛد، مےٚ چھُ اتہِ بے ساخت نیران پننِس محبوب سُنٛد ناو زبہِ پٮ۪ٹھ۔ بہٕ چھُس دپان، بہٕ ہٮ۪مہٕ بیٚیہِ کٲنٛسہِ ہُنٛد ناو، مگر اتہِ چھُم نیران زبٲنۍ پٮ۪ٹھ پننِس محبوب سُنٛدُے ناو۔ ہتا حبشی غلام چھُ میانیو جوانو پننہِ خٲہِشہِ قربان کران نبی پاک سٕنٛدِ خٲہِشہِ پٮ۪ٹھ۔ دپان، نبی صدیق آو اورٕ واپس، یہِ گوٚو در خدمت جناب محمد رسول اللہ۔ دپان، میانہِ نبی، حبشی غلام حض چھُ چون دیوانہٕ بنیومُت، چون یار بنیومُت میانہِ محبوبہ۔ دپان، بلالا، ون تہٕ میانہِ صدیقہ، وۄنۍ کیٛاہ چھُکھ یژھان؟ دپان، میانہِ نبی، بہٕ حض چھُس یژھان سُہ غلام مٔلۍ ہیوٚن۔ نبی پاک ووٚتھُس یورٕ واپس، دوٚپنس، اے صدیق، ییٚلہِ ہا مٔلۍ ہیٚنہِ گژھکھ، مےٚ تہِ ہا تھٲیزِ تتھ خریدٲری منٛز شٲمِل۔ بخدا چھُس بہٕ خوشی، چھُس نبی سُنٛد غلام۔ بخدا چھُس بہٕ خوشی، چھُس نبی سُنٛد غلام۔ گوٚژھ مےٚ اورَے وَنُن حیاتن نبی، گوٚژھ مےٚ اورَے وَنُن حیاتن نبی۔ زوٗنہِ کاسان گرٛونُے حیاتن نبی۔ آسرا بس چھُ میونُے۔ میانیو یارو، میانیو جوانو، میانیو بزرگو، تلا امی آیہِ کٔرِو محبتُک اظہار۔ نبی پاک چھُ نیران مسجد پاک منٛز نٮ۪بر، اتی چھُ نِکٕے فضائل بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، یارا اکھ چھُ نٮ۪برٕ کَنہِ پیاران، یِہوٚے چھُ انتظار کران نبی پاک علیہ السلام، یِہوٚے چھُ وۄتھان نٮ۪برٕ کَنہِ اوٚش ترٛاوان۔ حضور ییٚلہِ مسجد نبوی منٛز نٮ۪بر درٛاے، دوٚپُن، یارٕ، ژٕ کیٛازِ وَدان، ژٕ کیٛازِ اوٚش ترٛاوان؟ دوٚپُن، محبوبہ، ژٕ اوسُکھ نہٕ نِکٕے فضٲیِل بیان کران۔ اَدٕ میانہِ یارٕ، وۄنۍ کیٛازِ چھُکھ وَدان؟ دوٚپُن، محبوبہ، بہٕ تہِ کرٕ ہا نِکاح، مگر دِوان چھُم۔ دِوان چھُم۔ دوٚپنس، کیٛازِ؟ دوٚپنس، بہٕ چھُس نا سیاہ، بہٕ چھُس نا کرٛہُن، بہٕ چھُس نا کرٛہُن، یا رسول اللہ، مےٚ ما کانٛہہ خانٛدر دِوان، نکاح دِوان؟ نہ چھُم مول، نہ چھُم رشتہٕ دار، نہ چھُم بوے، نہ چھُم ہمساے، بس مےٚ چھُ خۄدا تہٕ خۄداے سُنٛد۔ بہٕ تہِ حض چھُس یژھان نکاح کرُن، یا رسول اللہ۔ دوٚپنس، اَدٕ وۄنۍ کیٛاہ دٔلیٖل چھےٚ؟ دوٚپُن، مےٚ نہ حض چھُ کانٛہہ دِوٲنی۔ دوٚپُن، نیرٕ گژھٕ فلٲنی جایہِ چھُے بادشاہ، تٔمی چھُ ایمان اوٚنمُت، تٔمی چھُ اسلام قبول کوٚرمُت، تٔمۍ سٕے چھے کوٗر، دَپُن، بہٕ سوزُس نبی پاکن۔ اللہ۔ بہٕ سوزُس، یُس نبی سُنٛد بنہِ میانہِ عزیزا، تٔمِس چھا کُنہِ چیٖزٕچ کمی؟ یہِ جوان ووٚتھ تہٕ درٛاو، بادشاہس گوٚو قریب، دروازٕ کھول، بادشاہن ووٚن، کیٛاہ دلیٖل؟ دوٚپُن، بہٕ سوزُس نبی پاکن چانہِ کورِ سۭتۍ کیٛاہ کرِ؟ نکاح کرنہِ۔ ووٚتھُس واپس، نادان، یہِ بنہِ نہٕ کینٛہہ۔ دوٚپنس، کیٛازِ؟ دوٚپُن، میٲنۍ کوٗر چھِ خوٗبصوٗرت، میٲنۍ کورِ چھِ خوٗبصوٗرت، ژٕ چھُکھ سیاہ، ژےٚ کتہِ کری میٲنۍ کوٗر قبوٗل؟ دوٚپُن، مےٚ چھِ پتہ، مےٚ کرِ نہٕ چٲنۍ کوٗر قبوٗل، مگر بہٕ سوزُس۔ ووٚتھ واپس، یہِ کار بنہِ نہٕ کینٛہہ۔ یہِ ووٚتھ تہٕ درٛاو، وُنہِ چھُ دروازٕ نیٚبرٕ کِنی۔ بچی بوٗز أنٛدرٕ کَنہِ چھُ نبی پاکن سوٗزمُت۔ یہِ درٛاے أنٛدرٕ نٮ۪بر، مٲلِس ووٚنُن، بابا، بہٕ چھَس أمِس سۭتۍ نکاح کرنہٕ خٲطرٕ تیار۔ سبحان اللہ۔ دوٚپنس، گوٚبرا، کیٛازِ، کیٛاہ وجہ؟ دوٚپنس، میں نے اتنا سنا، مےٚ بوٗز یُتُے یوت کہِ یہِ چھُ سوٗزمُت کٔمۍ؟ نبی پاکن علیہ السلامن یہِ جوان پھیوٗر واپس۔ یہِ بُلوو بادشاہن، دوٚپنس، نیرُکھ ژٕ، کرُکھ خانٛدرٕچ تیٲری، میٲنۍ کوٗر ہا گٔے ژےٚ سۭتۍ کیٛاہ کرِ؟ اللہ، نکاح کرنہٕ خٲطرٕ گٔے تیار۔ فرماوان، یہِ آو اورٕ، أمِس ٲسۍ کینٛہہ درہم دینار، أمۍ ٲسۍ تھٲومٕتۍ کمہِ باپتھ؟ نکاح باپتھ۔ دوٚپُن، یا مدینہٕ واپس ووت، اتہِ وُچھُن بلال اعلان کران، نبی پاکس چھِ جہاد خٲطرٕ جوانن ہٕنٛز ضروٗرت۔ نبی پاکس چھِ جہاد خٲطرٕ جوانن ہٕنٛز ضروٗرت۔ چھا کانٛہہ، چھا جوانو منٛز کانٛہہ یُس جہاد خٲطرٕ نیرِ؟ أمۍ ٲسۍ پونٛسہٕ تھٲومٕتۍ کمہِ خٲطرٕ؟ أمۍ دوٚپ، نکاح کرو پتہٕ، گۄڈٕ کرو نبی سٕنٛدِس دیٖنس مدد۔ سبحان اللہ۔ واریاہ کٲلۍ چھُنہ میلیومُت نکاح۔ أمۍ کوٚر یہِ نکاح تہِ قۄربان جناب محمد۔ أمۍ اوٚن اتھ سامان، زِرہ أنِن، تلوار أنِن، تیٖر کمان اوٚنُن، یہِ کینٛژھا لگان اوس جنگس منٛز۔ فرماوان یہِ درٛاو، ییٚلہِ تیٖر کمان تہِ تُلُن، جنگ سامان تُلُن، زِرہ وولُن، ٹوپۍ لٲج، ووٚتھ تہٕ درٛاو۔ فرماوان یُتھُے یِمو جنگ لوٚڑ، جنگ کران کران ییٚلہِ گٔے مُسلمانن ہٕنٛدۍ فتح میٖج، امہِ پتہٕ اوس نبی پاک یِمن شہدان انان۔ یِم مُسلمان کیٛاہ ٲسۍ گژھان؟ یِمن اوس انان۔ ییٚلہِ حضور علیہ السلامس ووٚنُکھ، یا رسول اللہ، یتھ منٛز اوس چھُ ییٚمہِ آیہِ گٔمٕتۍ شہیٖد، ییٚمہِ آیہِ گٔمٕتۍ شہیٖد، ییٚمہِ آیہِ گٔمٕتۍ شہیٖد۔ اتہِ ووٚنُس ٹاٹھۍ نبی، ییٚتہِ اوس چھُ کُس تام سیاہ غلاما تہِ گوٚمُت شہیٖد۔ کُس تام رویہِ سیاہ غلاما تہِ چھُ گوٚمُت یا رسول اللہ شہیٖد۔ حضورو فرموو، اے میانیو یارو، تیٚلہِ یوٗرۍ أنۍوُن بہٕ وٕچھان۔ ییٚلہِ نبی پاکن أمِس تھبن پٮ۪ٹھ تُل تھوٚد یہِ رویہِ پٮ۪ٹھ، اتہِ ترٲوٕن نظر، وٕچھُن یِہوٚے غلام یُس أمۍ کیٛاہ کرنہِ اوس سوٗزمُت۔ اللہ۔ یُتھُے نبی پاکن نظر پیٚیہِ أمِس غلامس کُن، چشمانہِ مبارکو کِنۍ ووٚتھ امہِ ساتن اشکِ مبارک رسول خدا۔ حضورس کوٚرُکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کیٛاہ دلیٖل؟ تُہۍ نَے چھِو زانٛہہ غمگیٖنٕے گٔمٕتۍ۔ از کیٛازِ چھُو تۄہہِ چشمانہِ مبارکو کِنۍ اشکِ مبارک وسان؟ دوٚپنکھ، اے میانیو یارو، تۄہہِ ما پتہ یہِ کُس یار؟ دوٚپنس، ٹاٹھۍ نبی کُس؟ دوٚپنکھ، ہتا أمِس نہ اوس دُنیاہس منٛز کانٛہہ نکاحٕے دِوان، أمِس نہ اوس کانٛہہ نیتھرٕے دِوان، أمِس نہ اوس کانٛہہ خانٛدرٕے دِوان۔ کیٛازِ، کیٛاہ وجہ؟ تِم ٲسۍ دپان سٲری، یہِ چھُ سیاہ، یہِ چھُ کرٛہُن، مگر وۄنۍ آیے میٲنِس دربارس منٛز۔ مےٚ دَپیمَس، نیرٕ گژھٕ فلٲنی جایہِ چھے کوٗر۔ تورٕ اوسُن کار اوٚنمُت، وۄنۍ اوس خۄش، وۄنۍ اوسُس نکاح کرُن۔ مگر یورٕ بوٗزُن نبی پاکس چھِ جوانن ہٕنٛز ضروٗرت۔ نکاح ترٛووُن أتی، دوٚپُن، گۄڈٕ لگہِ بلاے محمد رسول اللہ۔ پنٕنۍ خٲہِش کٔرٕن أتی قۄربان۔ پنُن نکاح ترٛووُن أتی، ییٚمہِ نکاحٕچ تڑپ چھِ میٲنِس جوانس تہِ آسان۔ مگر میانہِ جوانا، ییٚمِس نہٕ دُنیاہس منٛز کانٛہہ نیتھرٕے دِیہِ، پتہٕ ییٚلہِ أمِس نیتھٕر بنہِ، یہِ کوٗتاہ خۄش چھُ آسان۔ پتہٕ ییٚلہِ أمِس خانٛدر بنہِ، یہِ کوٗتاہ خۄش آسہِ۔ سۄ تہِ ییٚلہِ خوٗبصوٗرت لڑکی آسہِ، سۄ تہِ ییٚلہِ خوٗبصوٗرت خاتوٗن آسہِ۔ آ، امہِ آیہِ اوس نہٕ أمِس جوانس تہِ میلیومُت، مگر أمۍ ترٛٲو خوٗبصوٗرتی أتی، دُنیا أتی، ٲخرتس دِژٕن ترجیح، دوٚپُن، گۄڈٕ گوٚو رٲضۍ کرُن محمد۔ تمی ووٚن نبی پاکس چشمانہِ مبارکو کِنۍ اشکِ مبارک، تمی آو چھُس ودان اشکِ مبارک ہاران۔ حضورو فرمو، یارو، یہِ یار کرن بہٕ پانے دفن۔ یہِ یار کرن بہٕ پانے۔ دپان ییٚلہِ قبر کھٔنِکھ، قبرِ منٛز ییٚلہِ ترٛوو محمد رسول اللہ، اتی ووٚتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضور علیہ الصلوۃ والسلام ییٚلہِ قبرِ اندر ووٚتھ، یہِ شخص آو دِنہٕ، یہِ شخص آو دِنہٕ نبی پاک سٕنٛدٮ۪ن دستہِ مبارکن منٛز۔ حضور دپان، یا مےٚ قبرِ منٛز یہِ ژانُن ہیوٚت، دپان صحابہ اتٮ۪تھ کوٚر تبسم محمد رسول۔ ہُتٮ۪تھ کیٛاہ ترٛووُن؟ ییٚتٮ۪تھ کیٛاہ کوٚرُن؟ صحابو کوٚر عرض، یا رسول اللہ، یہِ کیٛاہ وجہ؟ ہُتٮ۪تھ کوٚروٕ تۄہہِ رویہِ پاکس اشکِ مبارک ترٛٲیِو، ییٚتٮ۪تھ کیٛازِ چھِو تبسم کران؟ دوٚپنکھ، یارو، کیٛاہ ونو، یہِ بہٕ وٕچھان چھُس، تہِ ما چھُو تُہۍ وٕچھان؟ اے نبی، ژٕ کیٛاہ وٕچھان؟ دوٚپنکھ، دنیا میں اس میرے یار کو کوئی نکاح نہ دیتا تھا، لیکن مےٚ یام یہِ قبرِ منٛز ترٛاوُن یوٚژھ، 70 حوٗر چھِ پان پٲرٲوِتھ۔ کٔژ؟ 70۔ 70 حوٗر چھِ پان پٲرٲوِتھ۔ یِم دِوان اکھ أکِس دَکہٕ، دَپان چھِس، بٕے نتہٕ بٕے کرٕ أمِس سۭتۍ نکاح۔ بٕے نتہٕ بٕے کرٕ أمِس سۭتۍ خانٛدر۔ او میانیو جوانو، نبی پاکن فرموو، یُس میون بنہِ، تٔمۍ سُنٛدُے چھُ بنان ذاتِ ذوالجلال۔ یہ میرا یار میرا بن گیا، دنیا اس کی بن گئی، آخرت اس کی بن گئی۔ اب اس کو کوئی غم نہیں ہے، کوئی غم نہیں ہے۔ کیازِ یہِ گوٚو تابع جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمی دوٚپ خداین، کنتم خیر امۃ اخرجت للناس، یہِ امت چھِ اعلیٰ، یتھ امتس چھُ وقار، یتھ امتس چھُ منصب۔ مےٚ دوٚپ، میانہِ نبی، میانہِ خدایہِ، کیٛاہ؟ دوٚپُن، تأمرون الناس، یہِ چھِ لُکن دِوان نیکی ہٕنٛز دعوت۔ وتنہون عن المنکر، ہتا یہِ چھُ لُکن بچاوان بُرٲیو۔ ییٚلہِ وۄنۍ یِہوٚے اُمت کیٛاہ کرِ؟ جوان چھُ یورٕ پریزیڈنٹ بنیومُت، دِیٖزیو معٲفی، لۄکٕٹۍ جوان، مگر ہورٕ چھُ غٲر لڑکِیَن سۭتۍ تعلقات، یہِ کیٛاہ نصیحت کرِ؟ دِیٖزیو معٲفی، معاف کرنا۔ اللہ تعالیٰ فرماوان، رب دپان، میانیو عزیزو، میانیو جوانو، رب دپان، ؤلِو، ؤلِو، یِیِو خدایس قریب، نزدیک گٔژھِو خدایس۔ رب دپان، یا ایھا الانسان ما غرک بربک الکریم۔ او رحمت کِس خدایس نِش ژلن والیو، او مغفرت کرن والِس پروردگارس نِش ژلن والیو، اوٚت کوٚت چھُو ژلان؟ مغفرت ہا چھُ ییٚتی۔ مغفرت چھُ ییٚتی۔ شاہ جیلانن تہِ دِژ یِہوٚے تعلیٖم۔ تٔمۍ دِژا بُرٲیی ہٕنٛز تعلیٖم کِنہٕ دِژٕن نا؟ دوٚپُن، یپٲرۍ ژٕ شاہ جیلانُک مُریٖد چھُکھ، تپٲرۍ چھُے شاہ جیلان سُنٛد طریٖقہٕ تہِ رٹُن۔ میانیو عزیز ساتھیو، میانیو جوانو، میانیو بزرگو، تمی ووٚن خداین، ولسوف یعطیک ربک۔ میانہِ نبی، بہٕ کرے عطا تی، ییٚمہِ سۭتۍ ژٕ مےٚ کیٛاہ گژھکھ۔ مگر نبی نہٕ دُنیا منٛگان۔ کیٛازِ؟ دوٚپُن، کل من علیہا فان۔ یہِ دُنیا چھُ کیٛاہ گژھن وول؟ فان۔ رب دپان، اذا السماء انفطرت۔ ییٚلہِ بہٕ آسمان پھاٹناون۔ رب دپان، ییٚلہِ بہٕ آسمان، آسمان کوٗتاہ بوٚڑ چھُ؟ ییٖژاہ بٔڑ کائنات، یوٗتاہ بوٚڑ چھُ آسمان۔ رب دپان، ییٚلہِ بہٕ یہِ آسمان کیٛاہ کرٕ؟ نیست نابود گژھِ نا سورُے؟ آسمان تہِ پھٹہِ۔ ییٚلہِ بہٕ آسمان پھاٹناون، اذا السماء انفطرت واذا الكواكب انتثرت۔ ییٚلہِ بہٕ آسمان پٮ۪ٹھ تارک بۄن والہٕ۔ کمہِ دُنیاہُک چھُے طمع؟ رب دپان، ییٚلہِ آسمان پٮ۪ٹھ کیٛاہ والکھ؟ وَإِذَا الْبِحَارُ فُجِّرَتْ۔ رب دپان، ییٚلہِ بہٕ دٔریاوَن کڑٕ آڈر، اے سمندرو، وُنیُک تام ٲسِو تُہۍ پننِس حدس منٛز، از نیٖرِو پننہِ حد نٮ۪بر۔ غرق کرِ سورُے سمندر۔ معموٗلی سہلاب آو، از لٔگۍ میانیو جوانو وۄنۍ بالہٕ ٹھیٚنٛگٮ۪ن پٮ۪ٹھ مکان بناوٕنۍ۔ ہیوٚر ہیوٚر چھُ کھسان، ہیوٚر ہیوٚر چھُ کھسان۔ کیٛاہ سا دٔلیٖل؟ ییٚتہِ چھُنہٕ سہلابُک خطرٕ۔ رب جی دپان، جتنا اونچا چلا جائے گا، اگر مجھے تجھے غرق کرنا ہوگا تو میں تجھے، تیرے لیے پہاڑ پہ بھی پانی لا کے لا۔ پتہٕ چھُ ہیٚرے وسان سُہ آب، سُہ چھُنہٕ بۄنہٕ کھسان، سُہ چھُ تِمو پہاڑو منٛز پھٹان۔ ژٕ کیٛاہ کرکھ؟ تتہِ چھنہٕ چلان۔ ژٕ آس تہٕ دٔریاو بٔٹھِس پٮ۪ٹھ تہِ۔ ییٚلہِ سُہ حضرت نوح علیہ الصلوۃ والسلامس طوفان آو، تتہِ گوٚو سورُے غرق، سورُے مۄکلیو۔ مگر اکھ خاتوٗن ٲس جھونپڑ پٹی منٛز۔ سۄ آیہِ امہِ برونٛٹھ حضرت نوح علیہ السلامس، دوٚپنس، نوح، ژٕ کیٛاہ کران؟ دوٚپنس، ناو بناوان۔ دوٚپنس، کیٛازِ؟ دوٚپنس، خدایس چھُ انُن طوفان میٲنِس قومس۔ کیٛاہ چھُس انُن؟ تٔمِس چھُ میون قوم کیٛاہ کرُن؟ غرق۔ دوٚپنس، بچن کم؟ دوٚپنس، یِم یتھ ناوِ منٛز کیٛاہ گژھن؟ یہِ موج ؤژھٕس، دوٚپنس، اے نوح، مےٚ تہِ کٔر تمہِ دۄہ شیٚچھ، ییٚمہِ دۄہ سُہ طوفان یِیہِ۔ دپان ییٚلہِ طوفان آو، نوح علیہ السلامس گوٚو مٔشتٕے أمِس کیٛاہ؟ آلو کرُن، بچاوُن، آلو کرُن۔ یہِ کھژِ ہا نا، أمۍ چھُنہ ایمان اوٚنمُت۔ مگر یہِ ٲس أتھۍ پننہِ جھونپڑ پٹی منٛز کیٛاہ پھیران؟ ذِکر، تسبیح۔ ییٚلہِ تسبیح کران کران پھیران پھیران گٔے، دپان نوح سُنٛد طوفان آو، غرق گوٚو سورُے، ملیو میٹ گوٚو سورُے۔ نوح ییٚلہِ واپس آو زٔمیٖنس پٮ۪ٹھ،